السلام علیکم دوستو، امید چھِ سٲری بٲے برادٔری آسہِ ٹھیٖک۔ یتھ ویڈیوس منٛز چھِ أسۍ دوستو أکِس دُکھ بھرا واقعس متعلق کتھ کرن وٲلۍ، یعنی اکھ سون کٲشُر بوے، ییٚمۍ سُنٛد فوٹو تُہۍ سکریٖن پٮ۪ٹھ چھِو وٕچھان۔ دوستو، وننہٕ چھِ یِوان أمِس اوس آز JKSSB یُک ایگزام۔ یُتھُے أمۍ ایگزام چھُ دیُتمُت، پتہٕ یُتھُے یہِ گرٕ ووت، أمِس سۭتۍ کیٛاہ سپدیو یہِ واقعہ۔ دوستو، ویڈیو سٹارٹ گژھنہٕ برونٛٹھ چھُو تۄہہِ یہِ گُزٲرِش، ویڈیو ٲسۍزیو اینڈس تام وٕچھان، کیٛازِکہِ اَمہِ سۭتۍ چھِ پوٗرٕ انفارمیشن لگان پَے۔ چلو دوستو، أسۍ کرو یہِ ویڈیو سٹارٹ۔ دوستو، یہِ دُکھ بھرا واقعہ سپدیو رجوری ہٕنٛدِس أکِس لڑکس سۭتۍ۔ وننہٕ چھِ یِوان أمِس چھُ اوسمُت ناو محمد سمیع۔ چوٗنٛکہِ تۄہہِ آسیو پتہ، آز اوس JKSSB، یعنی تِمن اوس آز ایگزام۔ وننہٕ چھِ یِوان کہِ یہِ تہِ چھُ اوسمُت ایگزام دِنہِ گوٚمُت۔ یُتھُے أمۍ JKSSB یُک ایگزام چھُ دیُتمُت، پتہٕ یُتھُے یہِ گرٕ چھُ اوسمُت پکان، وننہٕ چھِ یِوان یِتھ پٲٹھۍ کہِ یہِ چھُ اوسمُت گرٕ ووتمُت، أمِس چھُ گوٚمُت ہارٹ اٹیک۔ یعنی کہا جاتا ہے، جب اس نے ایگزام ختم کیا، پھر یہ گھر پہنچا، گھر پہنچتے ہی اس کو دل کا دورہ پڑا اور یہ اللہ کو پیارا ہوا۔ اللہ اس کو جنت الفردوس عطا کرے، اللہ اس کو اعلیٰ مقام جنت میں عطا کرے۔ یعنی ییٚلہِ خۄدا صٲب دی حُکُم حضرت عزرائیل علیہ الصلوۃ والسلامس کہِ فلٲنی شخصس کر ژٕ روح قبض، دوستو، تَمہِ وِزِ ہیٚکہِ نہٕ تٔمِس کانٛہہ تہِ دُنیہٕچ شخصیت رُکٲیِتھ۔ یعنی اَتہِ چھِ أسۍ دوٗرِ لگان پتہ کہِ موت چھِنہٕ کٲنٛسے بخشان۔ چوٗنٛکہِ تۄہہِ وٕچھِو یہِ بوے، أمِس سٕنٛز عمر کیٛاہ ٲس، وۄنۍ اوس یہِ واریاہ لۄکُٹ، أمۍ کیٛاہ اوس یَتھ دُنیاہَس پٮ۪ٹھ وٕچھمُت۔ چوٗنٛکہِ دوستو، تۄہہِ آسیو پتہ، موت چھِنہٕ کٲنٛسے بخشان۔ آز آو أمِس بٲیِس تہٕ پگاہ ہیٚکہِ اَسہِ سۭتۍ تہِ یہِ واقعہ سپدِتھ۔ اسی لیے چھِ دوستو اَسہِ تیار روزُن۔ یہِ تیار کیٛاہ چھِ اَسہِ روزُن؟ اَسہِ چھِنہٕ غلط کامہِ کَرٕنۍ کِہیٖنۍ، پانٛژھ وقت نٮ۪ماز چھِ پَرٕنۍ۔ باقی دوستو، وۄنۍ کٔرۍزیو خۄدایَس کُن دُعا کہِ خۄدا کَرِ أمِس جنت الفردوس عطا، اللہ اس کو اعلیٰ مقام جنت میں عطا کرے۔ وۄنۍ دِیِو بٲیِس اجازت، خدا حافظ۔